بیٛاکھ اکھ سوال چھُ، بڑٕ اہم چھُ یہِ أزکہِ ماحول اعتبار۔ سوال کرن وٲلۍ چھُ سوال لیوٚکھمُت کہِ اللہ کہاں ہے؟ بہٕ کرٕ گۄڈٕنِچی کتھ عرض یہِ چیٖز، رۄبہٕ سٕنٛدِس ذاتس متعلق اگر أسۍ غور کرو کہِ اللہ تعالیٰ سٕنٛز ذات کیٛاہ چھِ اور رۄبہٕ سٕنٛدِ ذاتٕچ حقیٖقت کیٛاہ چھُ، تیٚلہِ چھُ یہِ سوالٕے بالکل غلط۔ کیٛازِ کہِ کائناتس سۭتۍ چھِ دۄن وجوٗدن ہُنٛد تعلق، اکھ گوٚو خالق، بیٛاکھ گوٚو مالک۔ اور مخلوقس متعلق چھُ یہِ واضح قانوٗن کہِ مخلوقس چھُ ہر حالس منٛز ختم گژھُن۔ اور خالقس متعلق چھُ یہِ عینی قانوٗن اور حقیٖقی قانوٗن کہِ اللہ تعالیٰ سُنٛد وجوٗد گژھِ نہٕ ختم کینٛہہ۔ ییٚمہِ ساتہٕ مخلوق ٲس نہٕ کینٛہہ، پروردگار اوس تَمہِ ساتہٕ تہِ۔ اور ییٚمہِ ساتہٕ مخلوق چھِ، پروردگار چھُ تیٚلہِ تہِ۔ ییٚلہِ پگاہ مخلوقُک سلسلہٕ ختم گژھِ، اللہ تعالیٰ آسہِ تَمہِ ساتہٕ تہِ۔ ییٚمہِ ساتہٕ نہٕ کائناتس اندر مخلوق ٲس کینٛہہ، تَمہِ ساتہٕ کتہِ اوس پروردگار؟ یہِ جواب تتھ زمانس متعلق چھُ، سُے جواب چھُ أزکِس زمانس متعلق۔ رۄبس متعلق لفظِ أین ونُن، أین کتہِ، امیُک مطلب اللہ تعالیٰ چھُ العیاذ باللہ زمانُک محتاج، اللہ تعالیٰ چھُ مکانُک محتاج، اللہ تعالیٰ چھُ وقتُک محتاج۔ اور تیُتھ ہیوٗ سوال کھڑا کرُن ییٚمہِ سۭتۍ اللہ تعالیٰ سٕنٛدِ ذاتہٕ خٲطرٕ سُے چیٖز ثٲبت گژھِ یُس مخلوق سٕنٛدِ خٲطرٕ ثٲبت گژھِ، سُہ سوال کرُن تہِ چھُ ناجٲیز۔ تَمہِ سۭتۍ چھُ اللہ تعالیٰ سٕنٛدِس ذاتس متعلق نۄقصانُک اکھ عقیٖدٕ بنان، اکھ نظریہ بنان، اور ییٚمہِ سۭتۍ اُمتُک ایٖمان ہیٚکہِ برباد گٔژھِتھ۔ أسۍ ونو یہِ، اللہ تعالیٰ چھُ موجوٗد، رۄبس چھُ وجوٗد، مگر سُہ وجوٗد نہ چھُ زمانُک محتاج، نہ چھُ مکانُک محتاج، نہ چھُ جسمُک محتاج، اور نہ چھُ باقین چیٖزن ہُنٛد محتاج۔ اللہ موجود بلا مکان و بلا زمان، لیس بعرض و لیس بجوہر۔ نہ چھُ اللہ تعالیٰ زمانُک محتاج، نہ چھُ اللہ تعالیٰ مکانُک محتاج، نہ چھِ تِم جوہر اور نہ چھِ تِم عرض، بلکہِ ونو أسۍ امہِ کھۄتہٕ تہِ زیادٕ، لیس کمثلہ شیء۔ اللہ تعالیٰ سُنٛد وجوٗد چھُنہٕ بیٚیہِ کُنہِ وجوٗدس ہیوٗ کینٛہہ۔ باقین وجوٗدن یِمن چیٖزن ہٕنٛز تہِ ذرٕ برابر ضروٗرت چھِ پٮ۪وان، اللہ تعالیٰ سٕنٛدِس وجوٗدس چھنہٕ تِمن چیٖزن ہٕنٛز بالکل تہِ ضروٗرت پٮ۪وان۔ ییٚلہِ نہٕ ضروٗرتٕے چھِ پٮ۪وان، رۄب سُنٛد وجوٗد چھُ الگ حیثیت اور مخلوقُک وجوٗد چھُ الگ حیثیت۔ أسۍ ونو اصوٗلی اعتبار چھُنہٕ یہِ سوال درست کینٛہہ۔ وۄنۍ اگر أسۍ یہِ درست مانو، تیٚلہِ چھُ جواب، اللہ موجود بلا مکان، لیس بجوہر ولا بعرض، تہٕ تِم نسا چھِ کُنہِ چیٖزٕکۍ محتاج کینٛہہ۔ دوٚیِم وَنو أسۍ، اللہ الصمد الذی لا یحتاج الی شیء ما کان توجد فی الدنیا۔ کائناتس منٛز یِم تہِ موجوٗدات تہٕ مخلوقات موجوٗد چھِ، رۄب چھُنہٕ تِمو منٛز، تِہنٛدیو صفاتو منٛز، تِہنٛدیو عوارضاتو منٛز، تِہنٛدیو متعلقاتو منٛز کُنہِ اَکہِ چیٖزُک تہِ محتاج۔ پتہ چلا اصل حقیٖقت کیٛاہ چھُ؟ رۄب چھُ اور زمانُک محتاج چھُنہٕ کینٛہہ، رۄب چھُ مکانُک محتاج چھُنہٕ کینٛہہ۔ یہ ہے اس اصل سوال کا جواب، اللہ کہاں ہے، اس کا جواب اصل میں یہی ہے۔